22 وُہُر۔ کیٛاہ اوس؟ 22 وُہُر جوان۔ 22 وُہرِس جوانس ٲس نہٕ پتہ میون ٲخری لمحہ آسہِ پہلگام چہِ سرزمیٖنہِ منٛز۔ پتہ ٲس سا؟ تتھ منٛز چھِ میٲنِس عزیز سٕنٛز پِتٕر ہمشیر تہِ، تس تہِ کٔرِن مغفرت تہٕ أمِس جوانس تہِ کٔرِن مغفرت۔ وُنہِ اوس یہِ جوان دفن پوٗرٕ کرنَے تہٕ بیٛاکھ اوس کٔژمہِ پران؟ 10تھس۔ 10تھس اوسا پران؟ بیٛاکھ اوس 10تھس پران۔ تٔمِس گوٚو ہارٹ اٹیک تہٕ انا للہ و انا الیہ راجعون۔ ییٚمِس پہلگامس منٛز 6 دۄہہِ لاش آیہِ اتھٕ، تٔمِس اوس مےٚ پوٚرمُت نکاح۔ کٔمۍ؟ ییٚمِس مےٚ آسہِ نکاح پوٚرمُت، تٔمِس کۭژاہ عمر آسہِ؟ کۭژاہ آسٮ۪س؟ بہٕ چھُس 40 علاوٕ 45، 46، تٔمِس آسہِ 30 ؤری عمر، ییٚمِس مےٚ آسہِ، آسٮ۪س نا؟ 30 ؤرین منٛز چھِ تٔمِس بچہِ زٕ سوٗزمٕتۍ پروردگارن۔ سُہ تہِ گٔیاو بچہِ ہٮ۪تھ پہلگام۔ تٔمِس ٲس نہٕ پتہ یِم وسن لیٚدٕر کُن، تِمن پھِسلیو کھۄر۔ سُہ گٔیاو تِمن بچن بچاونہٕ خٲطرٕ۔ بچہِ بچے، مگر مٲلۍ سٕنٛز لاش آیہِ کٔژِ دۄہہِ اتھِ؟ 6 دۄہہِ اتھِ۔ وقت ہیوٚتُن اختتام واتُن، پتہ چھنہٕ موتس سۭتۍ کر پیٚیہِ ملاقات کرُن، مگر تھوڑا چھِ سام ہیٚنۍ۔ یہِ چھِ امانت، یہِ منہج تہٕ جماعت تۄہہِ نِش تہٕ مےٚ نِش۔ غلام نبی مبارکی، سٲری پٔرِو رحمت اللہ۔ دپان چھِ خبر عربی چھُتھا پوٚرمُت، بہٕ پاوے کٲشِر پٲٹھۍ یاد۔ باغ و بہار و نغمہٕ خواں بلبل تہٕ خنداں گُل، فصلِ بہار و نگہتِ گلہائے رنگین چون۔ خۄش چھُ گژھان از باغن منٛز گژھُن، خۄش چھُ گژھان از زٔمیٖنس پٮ۪ٹھ گژھُن۔ تتہِ چھِ سٮ۪ٹھاہ سرسبز تہٕ شاداب یہِ میون باغ نظرِ، یہِ میٲنۍ زٔمیٖن نظرِ۔ یہِ کیٛاہ چھُ وَنان مبارکی صٲب؟ فصلِ بہار و نگہتِ گلہائے رنگین چون، ہا عرش والا چرخِ بریح فرشِ زمین چون، برجِ زحل چون درِ ثمین درِ یمین چون۔ کامیٲبی ہُنٛد چھُ یِہوٚے کردار۔ دٔپزٮ۪س کیٛاہ چھُ مےٚ پنُن طیب عنے تحفہٕ بدرگاہ، کعبہ حرم چون، سجدگاہ چون، خاکِ جبین چون۔ واجب الاحترام ناظم تبلیغ جمعیت اہل حدیث ضلع اسلام آباد، نائب ناظم تبلیغ جمعیت اہل حدیث تحصیل اسلام آباد، ذمہ داران حلقہ جمعیت ہذا، ذی وقار سامعین کرام اور پردہ نشین امت چہِ ماجہِ کورِ تہٕ ہمشیرٕ۔ اللہ بزرگ برتر سٕنٛدٮ۪ن بے شمار حمد و تعریفن، شکر و ثناہن، بزرگی تہٕ برتری بجا اننہٕ پتہٕ، اللہ بزرگ برتر تۄہہِ تہٕ مےٚ یہِ ذمہٕ دٲری گوٚمُت عٲیِد کران کہِ أسۍ گژھو رطب اللسان آسٕنۍ، أسۍ گژھو اللہ تعالیٰ سٕنٛدٮ۪ن چُنیدٕ بندن، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن کُن درود و رحمت، درود و عظمت، درود و برکاتن ہٕنٛز ڈٲلۍ سوزٕنۍ۔ رب العالمین واتنٲیِن ییٚمہِ مجلسہِ ہٕنٛدِ طرفہٕ لاتعداد درود و رحمت، درود و عظمت، درود و برکات پننٮ۪ن خاص بندن پیغمبران عظام علیہم الصلوۃ والسلامن، خصوصاً ییٚمہِ امت کِس رہبر اعظم رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم یتھ خاص بستی اندر پنٕنۍ اسلاف، یِم زن ییٚمہِ بستی منٛز اللہ تعالیٰ ہن تُلمٕتۍ اور وٕنکیٚنس اکھ اطمینان بخش تعداد یتھ منہجس تہٕ یتھ دعوتس سۭتۍ پنٕنۍ ہم آہنگی تہٕ وابستگی پیش کٔرِتھ یہِ کاروان برونٛہہ پکناونس اندر پنٕنۍ لمحات، لحظات اور پنٕنۍ صلٲحیت بروے کار أنِتھ یتھ علاقس اندر پننہِ بساط مطابق سۄ خدمت جٲری و سٲری ترٲوِتھ یۄس اسہِ حوالہٕ کٔر پننیو اسلافو۔ اللہ تعالیٰ کٔرِن اتھ اندر دن دُگنی رات چُگنی ترقی عطا۔ اللہ تعالیٰ چھُ تۄہہِ تہٕ مےٚ سٮ۪ٹھاہ زیادٕ مہربان، ییٚمۍ اللہ تعالیٰ ہن انسان بندٕ آسنہٕ کِس صورتس اندر دۄشوے قٕسمٕچ ضروٗریات پوٗرٕ کرنہٕ خٲطرٕ بہتریٖن انتظام کوٚر پننہِ صفت مقدس سۭتۍ المنتظم کہِ حوالہٕ۔ یعنی منتظم اعلیٰ چھُ رب کائنات، تٔمۍ کوٚر بندٕ آسنہٕ کِس صورتس اندر یِم اسہِ دۄیہِ قٕسمٕچ ضروٗریات چھِ، اکھ گٔے مادی ضروٗریات، بیٛاکھ گٔے روحٲنی ضروٗریات، جسمٲنی ضروٗریات، دینی ضروٗریات۔ یِمن دۄشوٕنی ضروٗریاتن متعلق کوٚر اللہ تعالیٰ ہن پننٮ۪ن بندن تہٕ بندین ہٕنٛدِ خٲطرٕ پننہِ قدرت کاملہ سۭتۍ بہتریٖن انتظام۔ اسہِ اگر جسمٲنی ضروٗریات چھِ پوٗرٕ کرٕنۍ، امہِ خٲطرٕ تھوو رب کائناتن یتھ کائناتس منٛز پنُن بہتریٖن نظام جٲری و سٲری۔ اسہِ چھِ روحٲنی تعلیٖم و تربیتٕچ ضروٗرت، امہِ خٲطرٕ تہِ کوٚر بہتریٖن انتظام رب کائناتن۔ رب چھُ گۄڈنِکسٕے پارس منٛز، گۄڈنِکنٕے اوراقن منٛز ترٛٮ۪ن جمٲژن ہُنٛد تذکرٕ کران۔ گۄڈٕ چھُ رب کران مومنیٖنن ہُنٛد تذکرٕ، پتہٕ چھُ کران کافرن ہُنٛد تذکرٕ، پتہٕ چھُ کران منافقن ہُنٛد تذکرٕ۔ امہِ پتہٕ یُس گۄڈنیُکُے حُکم چھُ اللہ تعالیٰ کران پننٮ۪ن بندن تہٕ بندین، قرآن مجید کہِ ترتیٖب کہِ حوالہٕ یُس گۄڈنیُک حُکم چھُ آمُت اسہِ پٮ۪ٹھ بحیثیت بندٕ، سُہ کیٛاہ چھُ آمُت؟ یا ایھا الناس، لوٗکو، کھُندرِکیو مسلمانو، نوگامہٕ کیو مسلمانو، پنُن پان باصلٲحیت پیش کرن والیو، زمیندارو، تجارو، ملٲزمو، پٔرمٕتیو، ان پڑھو، الناس چھُ عموٗمس پٮ۪ٹھ دلالت کران۔ یا ایھا الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون۔ لوٗکو، اگر تۄہہِ کامیٲبی ہُنٛد تلاش، اگر تۄہہِ کامرٲنی ہُنٛد تلاش، اگر تُہۍ فلاح چھِو یژھان، اگر تُہۍ کامیاب و کامران چھِو یژھان پنُن پان وُچھُن، تیٚلہِ چھُ ربِ کائنات تۄہہِ تہٕ مےٚ کران اعلان۔ امہِ خٲطرٕ چھُ تۄہہِ ضروٗر تیٚلہِ میون بنُن۔ امہِ خٲطرٕ چھُ ضروٗر تۄہہِ میٲنۍ عبادت بجا انٕنۍ۔ امہِ خٲطرٕ چھُ تۄہہِ ضروٗری عبادت گُزار پنُن پان پیش کرُن۔ تیٚلہِ گٔژھِو تُہۍ کائناتس اندر سرخرو، کامیاب و کامران۔ اگر تۄہہِ کامیٲبی ہُنٛد چھُ تلاش، رۄب چھُ پاوان یاد، تُہۍ کٔرِو مےٚ کائناتس اندر پٲدٕ، بیٚیہِ یِم تۄہہِ برونٛہہ آیہِ، تِمن ہُنٛد تہِ چھُ پٲدٕ کرن وول ذاتِ پاکہِ حضرت اللہ جل شانہ۔ پٲدٕ کمہِ موٗجوٗب کٔرۍ مےٚ؟ تاکہِ تُہۍ کٔرِو میٲنۍ عبادت۔ تیٚلہِ چھُ تۄہہِ وعدٕ، تۄہہِ کرِ اللہ تعالیٰ کامیاب و کامران۔ کیازِ کٔرِو تُہۍ میٲنۍ عبادت؟ تُہۍ کٔرۍزیو غور، تُہۍ چھِو دانا۔ رۄب دپان، خالق تہِ چھُسو بٕے، پٲدٕ کرن وول تہِ چھُسو۔ کتھ کٔرۍ مےٚ پٲدٕ، تتھ پٮ۪ٹھ تہِ کٔرۍزیو غور۔ فلینظر الانسان مما خلق، خلق من ماء دافق، یخرج من بین الصلب والترائب۔ از چھُکھ ژٕ سٮ۪ٹھاہ حساس، سنجیدٕ، باصلٲحیت۔ ژٕ چھُکھ انتہٲیی زیادٕ یتھ کائناتس منٛز گردش کران۔ چون رفتار چھُ تیز، چون گفتار چھُ تیز، چون کردار چھُ تیز۔ مگر اللہ تعالیٰ چھُ یاد پاوان، گۄڈٕ کر ژٕ یاد، ژٕ کتھ چیٖزس چھُکھ مےٚ پٲدٕ کوٚرمُت؟ مےٚ چھُکھ ژٕ أکِس کمزور آبہٕ قطرس پٲدٕ کوٚرمُت، یُس مٲلۍ سٕنٛدِ کمرٕ منٛز چھُ نیران، ماجہِ ہٕنٛدِس رحمس منٛز لبان قرار۔ 40 دۄہن چھُکھ روزان آبہٕ قطرٕ کِس صوٗرتس اندر۔ 40 دۄہہِ چھِ ہیئت بدلاوان پروردگار۔ 40 دۄہہِ چھُ آبہٕ قطرس خوٗنہٕ لۄتھڑِ منٛز کران تبدیل پروردگار۔ 40 دۄہن چھُ خوٗن چہِ شکلہِ منٛز روزان یہِ آبہٕ قطرٕ۔ امہِ پتہٕ چھُس بیٚیہِ 40 دۄہہِ گُزرنہٕ بعد بیٛاکھ حالت کران پروردگار عطا۔ امہِ پتہٕ چھُس ماز لۄتھڑ کران عطا پروردگار۔ ترٛٮ۪ن 40 دۄہن گُزرنہٕ پتہٕ چھُ پروردگار أمِس بچس روح تہِ پھوٗکان، أمِس بچس جسم تہِ عطا کران پننہِ قدرتِ کاملہ سۭتۍ۔ اشارٕ کوٚر تۄہہِ میٲنۍ عزیزن تہٕ شفیقن۔ رۄب فرماوان، واللہ اخرجکم من بطون امہاتکم لا تعلمون شیئا۔ یِمو تھوڑا عربی بیسک تہِ پوٚرمُت آسہِ، تِمن چھِ پتہ، یہِ چھُ نکرہ۔ یہِ چھُ نکرہ، یعنی تنوین چھُ کران نکرہس پٮ۪ٹھ دلالت۔ رۄب فرماوان، ژٕ اوسُکھ نہٕ کِہِنۍ زانان، ژےٚ اوسُے نہٕ کِہِنۍ علم، ییٚمہِ ساتہٕ ژٕ ماجہِ ہٕنٛدِ رحمہٕ منٛز دُنیٲوی زندگی اندر گوٚکھ قدم ٹھہراوان، ژٕ اوسُکھ پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ بیٚیہِ سُنٛد محتاج۔ ژٕ اوسُکھ نہٕ نہ کھیوٚن زانان، نہ چیوٚن زانان، نہ اوسُکھ ژٕ اصل زانان، نہ اوسُکھ ژٕ فرع زانان، نہ اوسُکھ ژٕ نشیب زانان، نہ اوسُکھ ژٕ فراز زانان، نہ ٲسٕے مٲلۍ سٕنٛز پہچان، نہ ٲسٕے ماجہِ ہٕنٛز پہچان، نہ ٲسٕے ہمساین ہٕنٛز پہچان، نہ ٲسٕے رشتہٕ دارن ہٕنٛز پہچان۔ امہِ پتہٕ ثم جعل لكم السمع والأبصار والأفئدة لعلكم تشكرون۔ امہِ پتہٕ گوس بٕے پروردگار، ییٚمۍ ژےٚ بوزنُک تہِ کوٚرُے طاقت عطا، وٕچھنُک تہِ کوٚرُے طاقت عطا، سونٛچ بچارُک تہِ کٔرٕے صلٲحیت عطا۔ مگر کمہِ خٲطرٕ کٔرمے عطا؟ تاکہ ژٕ بنکھ میون عبادت گزار، شکر گزار، فرمانبردار، وفادار۔ ژٕ کیٛاہ چھُکھ کران؟ بل الانسان علی نفسہ بصیرہ۔ جوان کیٛاہ چھُ کران؟ بل الانسان علی نفسہ بصیرہ۔ کوٗر کیٛاہ چھِ کران؟ یہِ تہِ چھِ پننِس پانس پٮ۪ٹھ گواہ۔ نیٚچوٗ تہِ چھُ پننِس پانس پٮ۪ٹھ گواہ۔ مُلٲزِم تہِ چھُ گواہ۔ زمیٖندار تہِ چھُ گواہ۔ ژٕ کیٛاہ چھُکھ کران؟ ژٕ کیٛاہ بنیوکھ؟ ژٕ کپٲرۍ چھُکھ پھیران؟ ژٕ کمہِ انداز چھُکھ پنُن رفتار، گفتار تہٕ کردار پیش کران؟ دُنیا چھُ سورُے سۄے وٕچھان۔ ڈرگ ایڈکٹ بنیوکھ ژٕے، اللہ تعالیٰ بچٲیِن، سوٗد خوار تہِ بنیوکھ ژٕے، اللہ تعالیٰ بچٲیِن، اخلاقس منٲفی کردار پیش کرن وول تہِ بنیوکھ ژٕے، اللہ تعالیٰ بچٲیِن، بے حیٲیی ہُنٛد بازار گرم کرن وول تہِ بنیوکھ ژٕے، اللہ تعالیٰ بچٲیِن، فتنہٕ فساد بپا کرن وول تہِ بنیوکھ ژٕے، اللہ تعالیٰ بچٲیِن، مٲلِس ماجہِ ہُنٛد نافرمان تہِ بنیوکھ ژٕے، اللہ تعالیٰ بچٲیِن، ساحر تہِ بنیوکھ ژٕے، اللہ تعالیٰ بچٲیِن، تکلیف واتناون وول تہِ بنیوکھ ژٕے، دُکھ دِنہٕ وول تہِ بنیوکھ ژٕے، أکِس اکھ سۭتۍ عداوت کرن وول تہِ بنیوکھ ژٕے، أکِس اکھ سۭتۍ حسد کرن وول تہِ بنیوکھ ژٕے، أکِس اکھ سٕنٛدِ خٲطرٕ تکلیف دہندہ تہِ بنیوکھ ژٕے۔ مگر مےٚ اوسمے ووٚنمُت، ژٕ بٔنۍزِ میون، ژٕ بٔنۍزِ شُکر گُزار، ژٕ بٔنۍزِ فرما بردار۔ کیازِ بنکھ میون؟ الذی جعل لکم الارض فراشا۔ وُنہِ آسکھ زٔمیٖنس پٮ۪ٹھٕے کُلِس دِوان زیٖرا زیٖرا۔ چھُنا؟ آسن نا واریاہ کھُنٛدرٕکۍ وُنہِ زٔمیٖنس پٮ۪ٹھٕے۔ رۄب فرماوان، یہِ زٔمیٖن بنوو فرش، اتھ زٔمیٖنس کٔر تابعدٲری چٲنۍ رۄبِ کائناتن عطا۔ دوٚپنس، أمۍ سُنٛد بٔنۍزِ تابعدار۔ یہِ ژےٚ فصل یُس تہِ یژھی وۄپداوُن، ژوٗنٛٹھۍ کُل وۄپدایا، ژٕنن کُل وۄپدایا، ٲر کُل وۄپدایا، دانہِ یژھِ سا، تِلہٕ گۄگُل یژھِ سا، اتھ زٔمیٖنس دیُت اللہ تعالیٰ ہن تابعدٲری پننٮ۪ن بندن ہٕنٛز پننہِ حُکمہٕ سۭتۍ۔ رۄب فرماوان، زٔمیٖن بنٲو مےٚ فرش چانہِ خٲطرٕ، یُتُے یوت نہٕ کینٛہہ۔ الذی جعل لکم الارض فراشا والسماء بناء۔ پٮ۪ٹھ کنۍ تھوٚو مےٚ شوٗبہِ دار چھت، یتھ ونان چھِ آسمان۔ یتھ کیٛاہ چھِ ونان؟ آسمان کیٛازِ بنوو؟ وانزل من السماء ماء۔ ژٕ چھُکھ ایگریکلچر ڈپارٹمنٹس سۭتۍ رٲبطہٕ کران، مےٚ ؤنِو، ہاے ڈینسٹی کُس چھُ نوٚو آمُت، ہاے برینڈ کُس چھُ نوٚو آمُت؟ ژٕ چھُکھ سیریکلچرس سۭتۍ رٲبطہٕ کران، ژٕ چھُکھ ایکسپرٹن سۭتۍ رٲبطہٕ کران، ژٕ چھُکھ اتھ ؤریس اندر شےٚ دوا دِوان، ژٕ چھُکھ گُڈٲے کران، ژٕ چھُکھ کٹٲے کران، ژٕ چھُکھ یوٗریا تراوان، پٹاش تراوان، ژٕ چھُکھ اتھ کُس کُس میٹیریل پیش کران۔ رۄب فرماوان، یہِ سورُے چھُ توٚتام نامُکمل تہٕ ناقص، یوٚتام نہٕ اتھ پنٕنۍ رحمت چھُ برساوان ذاتِ پاکہِ حضرت اللہ۔ وانزل من السماء ماء، آسمان پٮ۪ٹھ چھُ بٲرِش نٲزِل کران ذاتِ پاکہِ حضرت اللہ۔ یورٕ گٔژھِتھ ییٚلہِ کھُنٛدریُک مُسلمان گرٕ گژھِ، بہٕ تہِ گژھٕ، ژٕ تہِ گژھکھ گرٕ۔ سارنٕے آسہِ پننہِ استطاعت مطابق غذا تیار۔ اسلام چھُ ونان، ییٚلہِ ژٕ غذا لاگکھ تناول کرُن، مگر غذا تناول کرنہٕ برونٛٹھ چھُ ژےٚ تہٕ مےٚ دعوتِ فکر دِوان پروردگار، فرمان، فلینظر الانسان الی طعامہ۔ أمِس اِنسانس پزِ یہِ بتہٕ میوٚنٛڈ، یہِ سیُن، یہِ بیٚیہِ کانٛہہ نعمت تناول کرنہٕ برونٛٹھ گۄڈٕنٮ۪تھ غور و تدبر کرُن، اما یہِ کِتھ پٲٹھۍ واتنوو یتھ ہیئتس منٛز میٲنِس ٲسس تام پروردگارن؟ یہِ کۭتیاہو مراحلو مٔنٛزۍ چھُ گُزریومُت؟ کُس؟ یہِ دان پھوٚل، یہِ بیلۍ پھوٚل، یہِ بتہٕ میوٚنٛڈ، یہِ چایہِ دام، یہِ ژۄچہِ ووٚر، یہِ غذا، یِم غذٲیی اجناس یِم زن چھِ، یہِ ووت وٕنکیٚنس أکِس خاص صوٗرتس منٛز میٲنِس دہانس تام۔ مگر رۄب چھُے دپان، ییٚتہِ ژٕ بسم اللہ پرکھ، ییٚتہِ ژٕ الحمدللہ زیٚوِ پٮ۪ٹھ ٹیسٹ بڈس آسنہٕ پتہٕ مزٕ تُلکھ، تتہِ چھُسی بہٕ ونان، فلینظر الانسان الی طعامہ انا صببنا الماء صبا ثم شققنا الارض شقا فانبتنا فیہا حبا وعنبا وقضبا وزیتونا ونخلا وحدائق غلبا وفاکہۃ وابا متاعا لکم ولانعامکم۔ تُہۍ وٕچھِو قرآنِ مجیدُک انداز چھُ کیٛاہ؟ اَسہِ تَگیٛا پَرُن؟ اسہِ تگیا سمجھُن؟ یہِ چھُ دوٚیِم سوال۔ مگر قرآن مجید چھُ ونان، دپان چھُ، ییٚلہِ ژٕ غذا آسکھ دہانس تام واتناوان، حدیث چھُ ونان، ییٚمہِ اتھٕ کھیٚزِ، اگر یہِ اتھٕ آسہِ، یہِ کٔرزِ نہٕ استعمال کینٛہہ۔ کمہِ سۭتۍ؟ نہ کھٮ۪نس منٛز، نہ چٮ۪نس منٛز۔ امہِ خٲطرٕ چھُے ژےٚ دٔچھُن اتھٕ کوٚرمُت عطا ذاتِ پاکہِ حضرت اللہ جل شانہ۔ کھٮ۪نہٕ برونٛٹھ اکھ یہِ اتھٕ صاف کرُن، بیٚیہِ میونُے نامہِ مبارک ہیوٚن۔ اگر کُنہِ ساتہٕ خاص نعمت آسنہٕ پتہٕ مشرب گوٚوُے میون نامہِ مبارک، تیٚلہِ ییٚمے ساتہٕ یاد پیٚیہِ، تمے ساتہٕ پٔرزِ بسم اللہ اولہ و آخرہ۔ ییٚمہِ ساتہٕ ژٕ میون نامہِ مبارک ہیٚیَکھ، پتہٕ ییٚمہِ ساتہٕ واتنایَکھ کوٚتامَتھ؟ دہانس تام۔ گۄڈَے ترٛٲوزِ نہٕ اتھ ٲسس منٛز کینٛہہ۔ گۄڈٕ چھُسے بہٕ رۄب ونان، دعوتِ غور و تدبر کٔرزِ۔ رۄب چھُے دپان، ژٕ پٲوزِ یاد سورہ عبس۔ کیٛاہ پٲوزِ یاد؟ ییٚلہِ ژٕ یہِ یاد پایکھ، اللہ تعالیٰ چھُ ژےٚ تہٕ مےٚ ونان، دپان، اتھ غذاہس چٲنِس دہانس تام واتناونہٕ خٲطرٕ کُس نظام تہٕ کُس سسٹم چھُ اللہ تعالیٰ ہن عطا کوٚرمُت؟ وَلہٕ سُہ سسٹم ہیٚچھناوتھ بہٕ۔ سُہ کیٛاہ چھُے؟ أنا صببنا الماء صبا۔ بسم اللہ کٔرِتھ چھُکھ ژٕ تھٔجوان وَوان، بسم اللہ کٔرِتھ چھُکھ ژٕ کُل دِوان، بسم اللہ کٔرِتھ چھُکھ ژٕ بیلۍ پھوٚل وَوان۔ پتہٕ چھِ یَس دَپان، ییٚمۍ سٕنٛدۍ قٕسمت آسہِ سُہ کھیٚیہِ۔ رۄب چھِ دَپان، چٲنۍ چھِ وَونٕچ تٲر، آسمان پٮ۪ٹھ چھُ خوب بٲرِش برساوان ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ چٲنۍ گُڑٲے کٹٲے، یہِ چٲنۍ کھاد تہٕ بوجر چھکُن چھُ تیٚلہِ فٲیدٕ مند ثٲبت گژھان، ییٚلہِ اتھ پنٕنۍ رحمت چھُ نٲزِل کران کُس؟ رب کائنات۔ ثم شققنا الارض شقا۔ امہِ پتہٕ چھِ کراس گژھان، امہِ پتہٕ چھِ یہِ زٔمیٖن پھٹان، امہِ پتہٕ چھُ فانبتنا فیہا حبا، امہِ پتہٕ چھُ چون وومُت بیلۍ پھوٚل امہِ زٔمیٖن منٛز کلہٕ کڑان۔ امہِ پتہٕ چھُ یہِ اناج کِس صوٗرتس منٛز ژےٚ حٲصِل گژھان۔ فانبتنا فیہا حبا وعنبا وقضبا۔ امہِ پتہٕ چھِ ترکارِ میلان، امہِ پتہٕ چھِ دَچھ میلان۔ یُتُے یوت نہٕ کینٛہہ، رب العالمین فرماوان، امہِ پتہٕ چھُ زیتوٗن میلان، امہِ پتہٕ چھِ کھٔزٕر میلان، وحدائق غلبا۔ امہِ پتہٕ چھِ یہِ کران، أکِس أکِس کُلِس چھُے 33 33 پیٹہِ سوزان ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ وفاکہۃ و ابا۔ اکہِ طرفہٕ چھُس اللہ تعالیٰ پھل کران عطا، مٮ۪وٕ کران عطا، بیٚیہِ طرفہٕ چھُ امے منٛز گاسہٕ تہِ کران عطا پروردگار۔ اکھ چھُے ژےٚ تہِ غذا کران عطا، بیٚیہِ چھُ چانٮ۪ن چارواین ہُنٛد تہِ بہتریٖن انتظام کران ذاتِ پاکہِ حضرت اللہ۔ متاعا لکم ولانعامکم، یہِ چھُ چانہِ نفع خٲطرٕ تہِ تہٕ چانٮ۪ن چارواین ہٕنٛدِ نفع خٲطرٕ تہِ۔ پتہٕ چھِس یہِ ونان، وۄنۍ دِس مےٚ وُہِم حصہٕ، 20 پیٹٮ۪ن اکھ پیٖٹ، 20 کوینٹلن اکھ کوینٹل، 20 کھارن اکھ کھار، 20 بہرن اکھ بہٕرۍ۔ پتہٕ کیٛاہ چھُکھ دپان؟ کھوٚتُس تہِ پانے۔ پتہٕ کیٛاہ چھُکھ ونان؟ کھوٚتُس تہِ پانے۔ پتہٕ چھُے مشربٕے گژھان، باغ و بہار و نغمہٕ خواں بلبل تہٕ خنداں گُل۔ ییٚمہِ جماعتٕکۍ سپوٗتن پوو یاد غلام نبی مبارکی، سٲری پٔرِو رحمت اللہ۔ دپان چھِ خبر عربی چھُتھا پوٚرمُت، بہٕ پاوے کٲشِر پٲٹھۍ یاد۔ باغ و بہار و نغمہٕ خواں بلبل تہٕ خنداں گُل، فصلِ بہار و نگہتِ گلہائے رنگین چون۔ خۄش چھُ گژھان از باغن منٛز گژھُن، خۄش چھُ گژھان از زٔمیٖنس پٮ۪ٹھ گژھُن۔ تتہِ چھِ سٮ۪ٹھاہ سرسبز تہٕ شاداب یہِ میون باغ نظرِ، یہِ میٲنۍ زٔمیٖن نظرِ۔ یہِ کیٛاہ چھُ وَنان مُبارکی صٲب؟ فصلِ بہار و نگہتِ گلہائے رنگین چون، ہا عرش والا چرخ بری فرشِ زمین چون، برجِ زحل چون درِ ثمین درِ یمین چون۔ کامیٲبی ہُنٛد چھُ یِہوٚے کردار۔ دٔپزٮ۪س، کیٛاہ چھُم مےٚ پنُن تی بہٕ اَنَے تحفہٕ بدرگاہ، کعبہ حرم چون، سجدٕ گاہ چون، خاکِ جبین چون۔ یِم مادی ضروریات پوٗرٕ کرنہٕ خٲطرٕ اللہ تعالیٰ ہن بہترین انتظام کوٚرمُت پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ۔ اتھ اندر چھُنہٕ کٕہٕنۍ تہِ تفریق تھوٚومُت ربِ کائناتن، کٕہٕنۍ تہِ تخصص تھوٚومُت پروردگارن، بلکہ یُس نہٕ سجدٕ چھُس کران، تٔمِس تہِ چھُ کھیاوان تہٕ چاوان ذاتِ پاکِ حضرت اللہ، تٔمِس تہِ چھُ فصل تہٕ باغات دِوان پروردگار، تٔمِس تہِ چھُ دینار و درہم دِوان پروردگار، تٔمِس تہِ چھُ دُنیٲیی پراپرٹی سوزان پروردگار، تٔمِس تہِ چھُ سۄ تہِ سِنۍ کھیاوان پروردگار۔ یہِ دُنیا دِنہٕ خٲطرٕ چھُنہٕ ربِ کائناتن شرط تھوٚومُت کہِ یہِ گژھِ آسُن ایماندار، تیٚلہِ کھیاوان تہٕ تیٚلہِ چاوان۔ رب العالمین فرماوان، وما من دابة في الأرض إلا على الله رزقها ويعلم مستقرها ومستودعها۔ زمینس پٮ۪ٹھ یِم تہِ جاندار، تِمن سارنٕے ہُنٛد رزاق چھُ ذاتِ پاکِ حضرت اللہ۔ تِمن ہٕنٛدِ رزقُک انتظام چھُ کران پانے رب۔ رب فرمان، بہٕ چھُس یہِ تہِ زانان تِم کتہِ چھِ روزان، تِمن کوٚت چھُ واتُن، تِمن ہٕنٛز کیٛاہ چھِ جنسی ضروریات، نوعی ضروریات۔ یِم گوٚبرۍ میٲنۍ تھاوان یاد۔ کُس چھُ یُس زن ویجیٹیرین چھُ، کُس چھُ یُس زن میانیو گوٚبرو گوشت خور چھُ، کُس چھُ یُس سبزی خور چھُ، کٔمِس کوٗتاہ چھُ سوزُن۔ ییٚلہِ أسۍ بلیو ویلس کُن چھِ نظر تراوان، ویل مچھلی کُن چھِ نظر تراوان، تتہِ کوٗتاہ غذا چھُ تٔمِس ضروٗرت پٮ۪وان۔ اللہ اکبر، اللہ اکبر۔ دپان ییٚلہِ سُہ ٲس چھُ کھولان، یِکوَٹہٕ چھِ 1000 لیٹر آب چٮ۪وان ویل مچھلی۔ کوٗتاہ؟ 1000 لیٹر آب۔ یُتُے یوت نہٕ، قریباً چھِ یہِ أکِس غذاہس منٛز پنُن پان کران پیش کوینٹلن منٛز۔ یِکوَٹہٕ چھُ کوینٹل واد غذا یہِ ویل مچھلی پننِس اتھ شِکمس اندر پیش دِوان کٔرِتھ۔ أمِس کوینٹل واد رزقُک انتظام کرن وول کتہِ؟ سمندرس منٛز۔ کتہِ حض؟ کُس کرن وول؟ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ اتھ اندر تھوو نہٕ ربِ کائناتن تخصص، یہِ گژھِ آسُن مےٚ جُکن وول، مےٚ مانن وول، میٲنۍ عبادت تہٕ بندگی انجام دِنہٕ وول، بلکہِ کریاو گۄڈٕنِکسٕے پارس منٛز ییٚلہِ أسۍ پران چھِ، وَإِذْ قَالَ إِبْرَاهِيمُ رَبِّ اجْعَلْ هَذَا بَلَدًا آمِنًا وَارْزُقْ أَهْلَهُ مِنَ الثَّمَرَاتِ مَنْ آمَنَ مِنْهُمْ بِاللَّهِ وَالْيَوْمِ الْآخِرِ قَالَ وَمَنْ كَفَرَ فَأُمَتِّعُهُ قَلِيلًا ثُمَّ أَضْطَرُّهُ إِلَى النَّارِ وَبِئْسَ الْمَصِيرُ۔ اللہ تعالیٰ فرماوان، منجاو أکۍ جلیل القدر پیغمبرن دعا۔ ناو کیٛاہ چھُس؟ ابراہیم علیٰ نبینا۔ کتہِ مۄنگُن دعا؟ مکس منٛز۔ مۄنگُن کیٛاہ دعا؟ رب اجعل هذا بلدا آمنا۔ پروردگار، یتھ شہرس کٔرزِ امن و شانتی عطا۔ کرکھ نا از کٔشیٖرِ ہٕنٛدِس حقس منٛز تہِ یہِ دعا قبوٗل؟ کرکھ نا اسہِ تہِ امن و شانتی عطا؟ آمین۔ وارزق اہلہ من الثمرات۔ ییٚتہِ کٮ۪ن روزن والٮ۪ن دیٖزِ ثمراتو مٔنٛزۍ رِزق، پھل کھیٲیزٮ۪کھ، یِمن دیٖزِ رُت رُت غذا۔ مگر کمن؟ من آمن منہم باللہ والیوم الآخر، یُس یِمو منٛز چٲنِس ذاتِ اقدسس پٮ۪ٹھ تہٕ آخرت کِس دۄہس پٮ۪ٹھ آسہِ ایمان۔ ربن کیٛاہ ووٚنُس واپس؟ قال ومن کفر فامتعہ قلیلا ثم اضطرہ الی النار۔ یُس یِمو منٛز مےٚ انکار تہِ کرِ، تٔمِس تہِ دِیہِ دُنیٲوی غذا پروردگار، تٔمِس تہِ رُکایہِ نہٕ دو وقت کی روٹی پروردگار، تٔمِس تہِ رُکایہِ نہٕ دُنیاہُک غذا سوزُن پروردگار، تٔمِس تہِ دی دُنیاہس اندر ٹھاٹھ باٹھ ذاتِ پاکِ حضرت اللہ جل شانہ۔ کیازِ دُنیا یُس زن چھُ، لو كانت الدنيا تعدل عند الله جناح بعوضة ما سقى منها كافرا شربة ماء۔ سنن ترمذیُک حدیث۔ اگر دُنیا آسہِ معیار، تیٚلہِ دی ہے نہٕ اللہ تعالیٰ أکِس غٲرس ییٚمہِ دُنیا منٛز اکھ تریشہِ دام تہِ، اکھ تریشہِ دام تہِ۔ مگر اللہ تعالیٰ ہس نِش چھُنہٕ دُنیاہس مچھِ ہٕنٛدِس پرس برابر وزن۔ یہِ مادی ضروٗریات چھُ سارنٕے پوٗرٕ کران پروردگار۔ مگر أسۍ چھِ یِمو منٛز تہِ خاص۔ یُتھ نہٕ کانٛہہ دپہِ، أسۍ دٔپِتھ گوٚو ژٕ تہٕ بہٕ، أسۍ دٔپِتھ گٔے مُسلمان۔ کیازِ؟ اللہ تعالیٰ ہن کوٚر مادی ضروٗریاتن سۭتۍ سۭتۍ سانہِ دینی تعلیٖم و تربیتُک تہِ بہتریٖن انتظام۔ رب فرمان، "ولکل قوم ہاد"، سورہ رعد۔ مےٚ سوٗز پرٛٮ۪تھ کُنہِ قومس کُن ہدایت گاشراون وول، ہدایتس کُن رہنمٲیی کرن وول۔ یہِ کوٚر مےٚ انتظام برابر تتے پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ مےٚ یتھ زٔمیٖنس پٮ۪ٹھ پنُن یہِ بندٕ پٲدٕ کوٚر، سُہ گوٚو آدم علی نبینا علیہ الصلوۃ والسلام۔ "وما كنا معذبين حتى نبعث رسولا"، سورہ بنی اسرائیل۔ "وما كنا معذبين"، اسہِ کوٚر نہٕ کُنہِ قومس توٚتام عذاب، "حتى نبعث رسولا"، یوٚتام نہٕ تِمن کُن اسہِ تِہُنٛد رسول کوٚر مبعوث علیہ الصلوۃ والسلام۔ رب فرماوان، مےٚ کوٚر پرٛٮ۪تھ کُنہِ قومس کُن، پرٛٮ۪تھ کُنہِ بستی کُن تِہُنٛد رہنما، تِہُنٛد رہبر تہٕ تِہُنٛد پیغمبر مبعوث۔ کمہِ خٲطرٕ؟ "رسلا مبشرین و منذرین"۔ سورہ نساء، آیت نمبر 165۔ "رسلا مبشرین و منذرین"۔ مےٚ سوٗز پرٛٮ۪تھ کُنہِ علاقس کُن تِہُنٛد رسول یا رسول، یِمن أسۍ ونان چھِ، تِہُنٛد جمع گوٚو رسل علیہم الصلوۃ والسلام۔ یِم رسل سوٗزۍ مےٚ امہِ موٗجوٗب، یِم ٲسۍ بشارت بوزناون وٲلۍ، یِم ٲسۍ بیٖم کرن وٲلۍ۔ نمبر 1، "لئلا یکون للناس علی اللہ حجة بعد الرسل"۔ دوٚیِم مقصد اوس، رب کائناتن کٔر انسانیتس پٮ۪ٹھ حجت قٲیِم۔ کانٛہہ ما ونہِ ہے، مےٚ آو نہٕ تربیت کرن وول، مےٚ آو نہٕ دیٖن ہیٚچھناون وول، مےٚ آو نہٕ دیٖن پروپوگیٹ کرن وول، مےٚ آو نہٕ تربیت کرن وول۔ رب فرماوان، اسہِ کٔر انسانیتس پٮ۪ٹھ حجت، اسہِ سوٗز پرٛٮ۪تھ کُنہِ بستی کُن تِہُنٛد رہبر تہٕ رہنما، ییٚمِس أسۍ ونان چھِ پیغمبر علیہ الصلوۃ والسلام۔ اور یہِ سلسلہٕ کر گوٚو شروع؟ یہِ سلسلہٕ گوٚو شروع آدم علیہ السلام سٕنٛدِ وقتہٕ پٮ۪ٹھ۔ امہِ کڑی ہُنٛد ٲخری نمونہٕ آو کائناتس کُن سوزنہٕ، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن ربن فرمو، "قل یا ایھا الناس"۔ وۄنۍ اگر کامیٲبی تہٕ کامرٲنی چھِ کٲنٛسہِ مطلوب، تٔمِس کیٛاہ چھُ وننہٕ آمُت؟ سورہ اعراف کہِ حوالہٕ، آیت نمبر 158، "قل یا ایھا الناس"، تُہی ؤنِو، اے لوٗکو، "انی رسول اللہ الیکم جمیعا"، بہٕ آس تمام لوٗکن کُن سوزنہٕ بحیثیت رسول صلی اللہ علیہ وسلم۔ "وکان النبی یبعث الی قومہ خاصہ"۔ یِم مےٚ برونٛہہ، تِم ٲسۍ کُنہِ خاص علاقس تہٕ کُنہِ خاص قومس کُن۔ "وبعثت الی الناس کافہ"۔ میٲنۍ نبوت چھِ تمام انسانیت خٲطرٕ۔ میٲنۍ نبوت چھنہٕ صرف عربہٕ کٮ۪ن ہٕنٛدِ خٲطرٕ، میٲنۍ نبوت چھنہٕ کُنہِ خاص خطۂ ارض خٲطرٕ۔ وۄنۍ اگر کٲنٛسہِ چھُ کامیٲبی ہُنٛد تلاش، أمِس کیٛاہ چھُ کرُن؟ أمِس چھُ تیٚلہِ پتہٕ پتہٕ پکُن۔ أمِس چھُ تیٚلہِ پنُن وتہٕ ہاوُک زانُن، أمِس چھُ تیٚلہِ پنُن رہبر تہٕ رہنما تسلیٖم کرُن، أمِس چھُ تیٚلہِ پنُن پیغمبر صلی اللہ علیہ وسلم تسلیٖم کرُن۔ سُہ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ الذي له ملك السماوات والأرض۔ بہٕ چھُس نہٕ پانہٕ آمُت، مےٚ چھُ سوزن وول سُہ، ییٚمۍ سٕنٛز بادشاہیت آسمانن اندر تہِ تہٕ زمیٖنن اندر تہِ۔ ہٮ۪تھ کیٛاہ آس بہٕ؟ لا إله إلا هو يحيي ويميت۔ آس بہٕ پرٛٮ۪تھ کانٛہہ چیٖز ہیٚچھناونہِ۔ عزیٖز میٲنۍ، تھٲیزیو توجہ۔ چھُس بٕے نمازِ ہُنٛد رہبر، حجُک رہبر، زکاتُک رہبر، بہٕ چھُس سلامہِ ہُنٛد رہبر، بہٕ چھُس کلامُک رہبر، بہٕ چھُس رفتارُک رہبر، بہٕ چھُس اخلاقُک رہبر، بہٕ چھُس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ تُہُنٛد مکمل ٹیچر تہٕ پریچر۔ مگر خاص یۄس دعوت چھِ سانہِ طرفہٕ، سۄ کیٛاہ چھِ؟ لا إله إلا هو يحيي ويميت۔ بہٕ چھُس تۄہہِ تعارُف دِنہِ آمُت، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے ذاتِ پاکِ حضرت اللہ۔ وۄنۍ اگر تۄہہِ اعتقاد چھُ ہیٚچھُن، عبادات چھِ ہیٚچھِنۍ، معاملات چھِ ہیٚچھِنۍ، اخلاقیات چھِ ہیٚچھِنۍ، معاشرت چھِ ہیٚچھِنۍ، سیاست چھِ ہیٚچھِنۍ، آداب چھِ ہیٚچھِنۍ، طہارت چھِ ہیٚچھُن، علم چھُ ہیٚچھُن، کردار چھُ ہیٚچھُن، گفتار چھُ ہیٚچھُن، رفتار چھُ ہیٚچھُن، تیٚلہِ چھُ تۄہہِ پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ رجوع کرُن۔ کٔمِس کُن؟ رہبر کامل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ اگر تُہۍ باقٕے فکرن اندر گٔیوٕ مبتلا، یِمن فکرن منٛز أزیُک نوجوان چھُ نظرِ گژھان۔ یہِ چھُ پوٚرمُت لیوٚکھمُت نوجوان۔ أمِس چھُ مول سوزان فارِن کنٹری منٛز پرنہٕ خٲطرٕ۔ أمِس چھُ مول سوزان out of state, out of country پرنہٕ خٲطرٕ۔ ییٚلہِ یہِ اورٕ چھُ یِوان، یہِ چھُ اورٕ یِتھ ونان، میانہِ خٲطرٕ چھُنہٕ مکمل قدوہ تہٕ نموٗنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس چھِ باقٕے فکرو آسان نال وولمُت، کیازِ أمِس چھُنہٕ بُنیٲدی طور پننِس پیغمبر صلی اللہ علیہ وسلم سُنٛد تعارُف حٲصِل آسان۔ عربیس منٛز چھِ ونان، الفضل ما شهدت به الأعضاء۔ فضل، مقام، وقار، عزت، یہِ گوٚو سُے ییٚمِچ گوٲہی غٲر دِن۔ غٲر چھِ ونان، he was the only man in history who was supremely successful on both the religious and secular levels. یہِ چھِ غٲر تامتھ اعتراف کران۔ مگر أزیُک جوان چھُ یونیورسٹی پٮ۪ٹھ فارغ گژھنہٕ پتہٕ، یہِ چھُ ڈگری حٲصِل کرنہٕ پتہٕ، یہِ چھُ پنُن پان ہائیلی کوالیفائیڈ پیش کرنہٕ پتہٕ پنٕنۍ زُبان تمہِ انداز دِوان دراز پیش کٔرِتھ، دپان یِم کرنٹ چیلنجز چھِ، یِمن چھُنہٕ ایڈریس ہٮ۪کان پرافٹ آف اسلام کٔرِتھ۔ نعوذ باللہ۔ یِمن چیلنجن چھُنہٕ مےٚ ہٮ۪کان ایڈریس کٔرِتھ القرآن۔ قرآن چھُنہٕ مےٚ اتہِ نظرِ یِوان، یہِ چھُ مےٚ کمپلیٹلی گائیڈ لائن پیش کران۔ حدیث چھُنہٕ مےٚ نظرِ یِوان، یہِ چھُ مےٚ کمپلیٹلی گائیڈ لائن پیش کران۔ بُنیٲدی طور چھُ أمِس یہِ دھوکہٕ۔ دھوکہٕ کٔمۍ چھُس دیُتمُت؟ دُشمن چھُ بڑٕ خطرناک۔ اتھ چھِ ونان، یہِ چھُ زیادٕ پرنہٕ سۭتۍ الحادُک شکار۔ اوے اوس فاروق اعظم ونان، سٲری پٔرِو رضی اللہ تعالیٰ، یا معشر المسلمین، تمسكوا بهذا الدين واهتدوا بهدي نبيكم ولا تغترنكم الدنيا فإنها غرارة۔ یہِ اوس گۄڈٕنیتھ مٲلِس یہِ پیغام، ژےٚ تہٕ مےٚ۔ یا معشر المسلمین، تمسکوا بہذا الدین۔ اگر مول ٲسِتھ ژےٚ پنُن پان چھُے بچاوُن، پنُن اہل و عیال چھُے بچاوُن، تیٚلہِ دِزِ مضبوٗطی سان پننِس عیالس امہِ اسلامُک تعارُف۔ مےٚ کٔرۍزیو معاف، تۄہہِ چھِ اسلافن ہٕنٛز تاریخ، میٖر صٲبس سان سارنٕے کٔرنکھ قبر پرنور، یِم وٕنکیٚنس بُزرگ مےٚ برونٛہہ کنہِ، یِمن کٔرِن عمرِ اندر برکت، صحتس اندر برکت، یوٚتام زندٕ تھایکھ تۄہہِ تہٕ اسہِ سان، توٚتام تھٲینکھ پننہِ کۄٹھہِ تہٕ پننہِ گاشہِ پروردگار، عیالُک ہٲینکھ بہار پروردگار۔ یِم گوٚبرۍ نٔے چھِ اسہِ سیکنڈ لائن، یِمن ہیٚیِن کٲم ییٚمہِ منہجٕچ تہٕ ییٚمہِ دیٖنٕچ رۄبِ کائنات۔ کیازِ؟ یہِ چھُنہٕ پانس تام۔ واریاہن چھِ مٲلۍ یِمو واریاہ خدمت چھِ انجام دِژمٕژ، از چھِ تِہنٛدِس نیٚچوِس کُن نظر تراوان، تتہِ چھُنہٕ بٕتھِس پٮ۪ٹھ ریش، تتہِ چھُنہٕ گۄڈو ہیوٚر یزار، تِمن چھُنہٕ پننہِ جماعتُک تہٕ منہجُک تعارُف حٲصِل۔ تِمن ییٚلہِ ونان مٲلِس چھُے آمُت بانہٕ الگ کڑنہٕ، تٔمۍ چھے 40 ؤرین یتھ جماعتس تہٕ یتھ منہجس خدمت کٔرمٕژ۔ سُہ چھُ دپان، آسہِ ہے میون مول ییٚمہِ جماعتُک خٲدِم، مگر میون ٹارگیٹ چھُ بدل، مےٚ چھُ سیٹل گژھُن فارنس منٛز۔ یہِ دیٖن گوٚو تۄہہِ، یہِ منہج گوٚو تۄہہِ، یہِ جماعت گٔے تۄہہِ۔ مےٚ چھُ اصل امریکہس منٛز سیٹل گژھُن، جاپانس منٛز سیٹل گژھُن، جرمنس منٛز سیٹل گژھُن۔ مےٚ چھُنہٕ تُہنٛز یہِ بوٗلۍ قابلِ قبوٗل۔ یہِ گٔیوٕ تۄہے، جماعت تہِ گٔیوٕ تۄہے تہٕ منہج تہِ گوٚوٕ تۄہے۔ مگر قرآنن ووٚن، یُتھ نہٕ تُہۍ یہِ ٲسِو ونان، میٲنۍ مٲلۍ، میٲنۍ بٕڈِ ببن، میانیو پرانیو تہِ یتھ بستی منٛز چھُ گۄڈٕنیُک دُروزٕ اجتماع گوٚمُت۔ تمہِ پتہٕ کیٛاہ چھِ حالت، تہِ چھُ اللہ تعالیٰ بہتر۔ اگر دوٚیمہِ لٹہِ دِیِو یِن تہٕ دِیِو، مےٚ چھُنہٕ ضروٗری کینٛہہ۔ تمہِ پتہٕ کیٛاہ چھِ حالت، تہِ چھُ عیاں راچہِ بیان، میانہِ گامٕچ تہٕ چانہِ گامٕچ حالت۔ اسہِ چھِ سارنٕے چیٖزن ہٕنٛدِ خٲطرٕ فرصت، مگر پننہِ جماعت خٲطرٕ، درسہٕ خٲطرٕ، درسِ قرآن، درسِ حدیث خٲطرٕ، بخاری، مسلم، ترمذی، ابو داؤدُک تعارُف حٲصِل کرنہٕ خٲطرٕ چھَنہٕ شاید کھُنٛدرٕ کِس، نوگام کِس تہٕ شانگسہِ کِس تہٕ اچھول کِس مُسلمانس فکر کینٛہہ۔ آ، 40 ؤری ووت اسہِ الحمدللہ یتھ منہجس سۭتۍ۔ از اگر بہٕ پرٛژھس، ون بخاری شریفُک مکمل ناو، شاید آسن 95% جوان تِم یِم بخاری شریفُک ناو وننہٕ نِش آسن قاصر۔ نسا مےٚ چھُنہٕ بٕڈبب سٕنٛز تاریخ آسنہٕ پتہٕ تہِ بخاری شریفُک مکمل تعارُف حٲصِل کینٛہہ۔ تلك أمة قد خلت لها ما كسبت ولكم ما كسبتم ولا تسألون عما كانوا يعملون۔ مےٚ کوٚر گۄڈٕنِکے پارُک از تعارُف تۄہہِ۔ زٕ ترٛےٚ چیٖز ؤنۍ مےٚ گۄڈٕنِکے پارٕ منٛز۔ گۄڈٕنِکسٕے پارس منٛز چھِ أکِس جلیل القدر پیغمبر سٕنٛز تاریخ۔ سُہ گوٚو یعقوب علیٰ نبینا علیہ السلام۔ رب کیٛاہ فرماوان؟ أم كنتم شهداء إذ حضر يعقوب الموت إذ قال لبنيه ما تعبدون من بعدي قالوا نعبد إلهك وإله آبائك إبراهيم وإسماعيل وإسحاق إلها واحدا ونحن له مسلمون۔ رب دپان، تُہۍ ٲسوا حٲضِر ییٚلہِ یعقوب علیہ السلامس موتُک وق، سُہ گوٚو رب دپان، یہِ پٔرِو۔ ییٚلہِ أمِس جلیل القدر پیغمبرس کیٛاہ ووت؟ موتُک وق۔ ییٚلہِ أمِس ٲخری وق ووت، ییٚلہِ ٲخری وقت ووت أمِس، أمۍ اوٚن پنُن عیال بُلٲیِتھ۔ کوٗتاہ اوسُس عیال؟ قرآن چھُ ونان، أمۍ سٕنٛدنٕے اولادن پیوٚو لقب یا بنی۔ تِم کٔژ ٲسۍ؟ 12۔ تِم کٔژ ٲسۍ؟ 12ن چھُ لیوٚکھمُت ابن کثیرن رحمت اللہ علیہ۔ ییٚلہِ أمِس موتُک وق ووت، أمۍ أنۍ 12، 12ن ہٕنٛدۍ اولاد، تِہنٛدۍ اولاد، یِم سمے 225۔ کۭتیاہ سمے؟ 225 اولادن چھُ مرن مرن واز پران کُس؟ یعقوب علیٰ نبینا۔ یی چھُ الطاف صٲبس پرُن، شبیر صٲبس پرُن، یعقوب صٲبس پرُن، امین صٲبس پرُن، مےٚ پرُن، اسہِ سارنٕے پرُن۔ کیٛاہ چھُکھ ونان؟ ما تعبدون من بعدی۔ مٲلۍ چھو یتھ منہجس خدمت کٔرمٕژ، جوٲنی صرف کوٚرمُت، بچپن صرف کوٚرمُت۔ مےٚ چھِ بچپن پٮ۪ٹھ ٹوٗپۍ تھٲومٕژ کلس۔ مےٚ چھُنہٕ وُچھمُتُے لۄکچار، یہِ چھُ مول ونان۔ لُکن اوس باسان ہِپی گژھِ خراب، مگر بہٕ چھُس یتھ منہجس کُن آمُت۔ مےٚ چھُ بچپن پٮ۪ٹھٕے ریش تہِ۔ بعضے گوٚو مےٚ نکاحس تہِ ژیر، مےٚ آیہِ 10 12 گرٕ وٕچھنہِ، مگر مےٚ کوٚر نہٕ ریشس سۭتۍ کمپرومایز۔ مےٚ تھوٚو برابر ریش۔ تِمو ونیٛاو تھوڑا دِس ٹکھ۔ کیٛاہ دِس؟ مگر مےٚ دوٚپ نہ، نکاح بٔنۍتن یا مت بٔنۍتن، مگر مےٚ چھُ امام نوویَن ووٚنمُت، پانٛژوے الفاظ چھِ وجوٗبس پٮ۪ٹھ دلالت۔ پانٛژوے الفاظ چھِ دپان ریش ترٛٲیہُن پننِس حالتس پٮ۪ٹھ، اتھ چھُنہٕ ٹکھ وکھ دیُن۔ مےٚ پوٚر امام مسلم سٕنٛز شرح، امام نووی سُنٛد شرح۔ مےٚ کوٚر نکاح ژیر، 12 گرو کوٚرُس بہٕ رِجیکٹ، 13 گرو۔ تِمو دوٚپ لڑکہٕ اوس اصل، مگر ریش چھُن تھوٚومُت، بیٚیہِ چھُس گۄڈَے ہیوٚر یزار۔ سانہِ کورِ چھَنہٕ اتھ سۭتۍ زیادٕ برابردی۔ مےٚ کوٚر نکاح تہِ تاخیر، مےٚ آو پانہٕ تہِ الگ کرنہٕ۔ خبر یہِ کتھ تریا تۄہہِ فکرِ یا نہ تریا؟ بہٕ آس کھُندرِ پٮ۪ٹھ جیل نِنہٕ۔ میٖر صٲب تہِ، کُٹہیر صٲب تہِ آو نا نِنہٕ، ییٚتے پٮ۪ٹھ چھِ آمٕتۍ۔ جیل آیہِ نا نِنہٕ؟ آ، بہٕ چھُس جیل آمُت سوزنہٕ۔ مےٚ چھُنہٕ اوسمُت کانٛہہ کیس ویس کینٛہہ، مےٚ چھُ FIR آمُت دِنہٕ۔ میانہِ نیٚچوٮ۪ن چھُنہٕ پاسپورٹ نیران۔ بہٕ تہِ سوزہاکھ پنٕنۍ نیٚچوۍ نٮ۪بر پرنہِ۔ میانٮ۪ن نیٚچوٮ۪ن چھُنہٕ پاسپورٹ نیران کینٛہہ، کیازِ مےٚ چھُ FIR آمُت کرنہٕ۔ وجہ چھُ یِہوٚے، یہِ ہسا چھُ ییٚتہِ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم صدا بلند کران۔ مگر مےٚ ؤنۍ تو، مران مران، ما تعبدون من بعدی۔ تُہۍ روٗزِو یتھ توحید کِس منہجس پٮ۪ٹھ جماعتس سۭتۍ مکمل وابستہٕ۔ تۄہہِ ما گژھِ امہِ پتہٕ معموٗلی کنس یی کشُن؟ تۄہہِ ما گژھِو اہل حدیث ٲسِتھ تہِ پیرن ژوٗرِ ژوٗرِ؟ تۄہہِ ما گژھِ پنُن منہج مشربٕے؟ اگر نہٕ 2 ؤرین اولاد بنہِ، ژٕ ما گژھکھ تعویٖذ لاگن؟ ژٕ ما گژھکھ، اللہ تعالیٰ بچٲیِن، شرکس اندر مبتلا؟ ژٕ تہِ ما چھُکھ پننٮ۪ن بچن زینہٕ پتہٕ کوٚر لاگان، دپان یِم چھِ کھوژان، یِمن کیٛاہ لاگو؟ ژٕ تہِ ما چھُکھ یِمن کوٚر لاگان؟ ژےٚ تہِ ما چھے دعوت پننِس گرس منٛز کمزور گٔمٕژ؟ ما تعبدون من بعدی۔ روٗزِوا اتھ مِشنس پٮ۪ٹھ قٲیِم گوٚبرو؟ مٲلۍ چھِ واریاہ محنت کٔرمٕژ امہِ خٲطرٕ۔ پتہٕ روزِ سُے رنگ سانٮ۪ن گرن منٛز۔ قالوا نعبد إلهك وإله آبائك إبراهيم وإسماعيل وإسحاق إلها واحدا ونحن له مسلمون۔ ابا جان، ژٕ روز پُرومید، مطمئن، چٲنۍ نیٚچی چھِنہٕ یتھ دعوتس سۭتۍ کمپرومائز کرن وٲلۍ۔ ییٚمہِ دعوتٕکۍ تُہۍ ٲسوٕ علم بردار، تَمے دعوتُک علم بردار چھِ چٲنۍ اولاد، اولادن ہٕنٛدۍ اولاد۔ أسۍ تہِ چھِنہٕ اتھ دعوتس منٛز کمزور پہلو ہاون وٲلۍ۔ مولوی صٲب، از چھِ مادی دور۔ ژٕ چھُکھ اَسہِ وَنان، اَکہِ دۄہ یِیِو ہور، بیٚیہِ دۄہ یِیِو یور، اَکہِ دۄہ چھُو حلقہٕ، بیٚیہِ دۄہ چھُو مقٲمی جمعیت، بیٚیہِ دۄہ تحصیٖل، بیٚیہِ دۄہ ضلعہٕ، بیٚیہِ دۄہ مرکز، اَکہِ دۄہ درسگاہ، بیٚیہِ دۄہ مسجد، بیٚیہِ دۄہ بٮ۪مار، بیٚیہِ دۄہ بیت المال۔ اَسہِ ہسا چھِ ژور ژور بچہِ، اَسہِ چھِنہ تِم آباد تھاوٕنۍ۔ اَسہِ چھِنہ توکل کم۔ توکل چھِ کٲشِر پٲٹھۍ وَنان، مگر اصل کیٛاہ چھُ؟ توکل۔ یُس یہِ توکل، یہِ چھُ اَسہِ کم۔ رب العالمینن اوس گۄڈَے ووٚنمُت، مثل الذين ينفقون أموالهم في سبيل الله۔ کھُندرکیو غیور مسلمانو، ییٚلہِ تُہۍ مٲلۍ سٕنٛز وراثت زِندٕ تھاون وٲلۍ بٔنِو، سُہ اوس 6 دۄہن مٔزوٗرۍ کران۔ جامع اہل حدیث شیر باغ چھِنہٕ ہنٛگہٕ منٛگہٕ بناونہٕ آمٕژ۔ ناو ونہٕ نہٕ بہٕ تمہِ گامُک، البتہ ووٚنُم ڈوٗرِ تہِ، تۄہہِ تہِ ونہو۔ تتھ گامس چھِ شاید تٔمسٕے بُزرگہٕ سُنٛد دُعا۔ تتہِ چھِ کورِ تہِ پانٛژھ شےٚ حافظہ، لڑکہٕ تہِ پانٛژھ شےٚ حافظہ، تہٕ یُہُس چھُ تتہِ جامعہ اسلامیہ مدینہ منورہ پٮ۪ٹھ اکھ عالم اسہِ فارغ سپدن وول۔ تتھ گامس منٛز اوس بزرگ اکھ، جمعہ اوس سُہ پران جامع اہل حدیث شیر باغس۔ جمعہ بغٲر کٔژ دۄہ چھُ روزان ہفتس؟ شےٚ دۄہ۔ شٮ۪ن دۄہن اوس سُہ مٔزوٗرۍ کران۔ پانٛژھ دۄہ اوس دِوان پننِس عیالس، اکھ دۄہ اوس دِوان جامع اہل حدیث شیر باغس۔ ژٕ تھایکھا پننٮ۪ن اسلافن ہٕنٛز وراثت زندٕ؟ تھایکھا؟ 2026 اندر چھُ یِوان کھُندرِس اندر اجلاس کرنہٕ، چیٚکہِ کھُندرِس اندر، نوگامس اندر۔ بیت المال چھُ چلاوُن، درسگاہ چھُ چلاوُن، مۄنڈن مسکینن چھُ مدد کرُن۔ لیکھِو سا لسٹ۔ اکھ چھُ ونان بہٕ دِمہٕ 100، بیٛاکھ چھُ ونان بہٕ دِمہٕ 200، بیٛاکھ چھُ ونان بہٕ دِمہٕ 300۔ یِم گٔے منتھلی۔ أکِس دۄن رٮ۪تن چھُ بڑٕ جوش تہٕ جذبہٕ، تہٕ 10 رٮ۪تن چھُنہٕ پتہٕ یہِ نفر لیکھن وول پنٕنۍ کمٹمنٹ برابر کران کینٛہہ۔ 2026 مۄکلیو، 2027 منٛز چھُ نوٚو اجلاس یِوان کرنہٕ۔ دپان پٔتِم 10 رٮ۪تھ گٔے وۄنۍ معاف، وۄنۍ گٔے 2027 منٛز کرو أسۍ انشاءاللہ فُلفِل پنٕنۍ کمٹمنٹ۔ أزکہِ بعد دِمو أسۍ برابر منتھلی کوٗتاہ؟ 100-100 رۄپیہِ، 200-200 رۄپیہِ۔ بیٚیہِ چھِ 2 رٮ۪تھ یا 3 رٮ۪تھ گژھان، 9 رٮ۪تن چھُنہٕ پتہٕ یہِ نفر نظرِ یِوان کینٛہہ۔ تہٕ پتہٕ چھُ 2028 منٛز بیٚیہِ پٮ۪وان اجلاس کرُن۔ یہِ چھِ سانہِ کمٹمنٹٕچ تہٕ سانہِ منہجس تہٕ وفادٲری ہُنٛد کردار، گفتار تہٕ رفتار۔ اسہِ چھُ توکل کم، ہنگ منگے اوس نہٕ وننہٕ آمُت۔ اکھ پٔرۍزیو مغرب پتہٕ، بیٚیہِ پٔرۍزیو فجرٕ پتہٕ۔ کر کر؟ مغرب پتہٕ ستہِ ستہِ لٹہِ۔ حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش۔ کٔژِ کٔژِ لٹہِ پٔرِو؟ حسبی اللہ، میانہِ خٲطرٕ چھُ کٲفی کُس؟ حضرت لا الہ الا ہو، تس بغٲر چھُنہٕ کٕہٕنۍ معبوٗد۔ علیہ توکلت، مےٚ کٔمِس پٮ۪ٹھ بھروسہٕ؟ تس پٮ۪ٹھ بھروسہٕ۔ وہو رب العرش، سُے چھُ عرش عظیمُک۔ ییٚلہِ سُہ مےٚ دِنس پٮ۪ٹھ یِیہِ، مگر تٔمۍ چھُ تھوٚومُت پنُن مدد کنڈیشنل۔ خبر تۄہہِ گژھیا یہِ ڈایجسٹ؟ رۄب دپان، بہٕ کرٕ یٲری، مگر کٔمِس؟ یہِ چھُ تھوٚومُت کنڈیشنل رۄبن۔ مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة والله يضاعف لمن يشاء والله واسع عليم۔ یہِ آیت چھُ سورہ بقرہ اندر۔ وَن حض أمِس، یُس یتھ منہجس چھُ سادن وول بنان، رۄپے تہٕ رۄپے، 2 رۄپیہِ تہٕ 2 رۄپیہِ، اجتماع تہٕ اجتماع، میٹنگ تہٕ میٹنگ، مشورٕ تہٕ مشورٕ، کُنہِ ساتہٕ مشورٕ، کُنہِ ساتہٕ میٹنگ، کُنہِ ساتہٕ شام، کُنہِ ساتہٕ کھۄفتن، کُنہِ ساتہٕ یکروز، کُنہِ ساتہٕ دُروز، کُنہِ ساتہٕ توٚملہٕ ترٛکھ، کُنہِ ساتہٕ رۄپیہِ 10، کُنہِ بنہِ۔ خرچاوُن چھُنہٕ اَکے انداز۔ تُہۍ کٔرۍزیو تھوڑا غور، خبر مےٚ کُکُن گژھِ ٹاپک، پتہٕ وَنہٕ بہٕ، پتہٕ کَرٕ بہٕ اختتام انشاءاللہ العزیز۔ کیٛاہ فرماوان؟ وَأَنفِقُوا مِمَّا رَزَقْنَاكُم مِّن قَبْلِ أَن يَأْتِيَ أَحَدَكُمُ الْمَوْتُ۔ خرچٲیِو اَمہِ برٛونٛہہ کہِ موتُک پیغام واتہِ۔ یہِ خرچاوُن چھا رۄپیہِ 10 یوت؟ تُہۍ پٔرِو تفسیٖر اَمیُک۔ یہِ خرچاوُن گوٚو، یہِ پنٕنۍ زندگی لٲگۍ زِ بال بۄچھِ۔ پنٕنۍ زندگی یُتھ نہٕ شرابس اندر ضایع، زارس اندر ضایع، کوچن تہٕ گلین پھرنس اندر ضایع، یُتھ نہٕ رسمس تہٕ رٮ۪واجس تہٕ اشولس منٛز ضایع۔ اشولٕکۍ ما گژھن ناراض؟ تتہِ کۭتیاہ چھِ آسان؟ اورٕ کھٔتۍ أسۍ، 10 منٹ لٔگۍ اَسہِ قریباً اشول کراس۔ نہ چھُ کورٮ۪ن اَنٛد کُنہِ جایہِ، نہ چھُ لڑکن اَنٛد کُنہِ جایہِ۔ یِمے چھِ اشہد ان لا الہ الا اللہ بوزان، مگر زن تہِ چھُنہٕ یِمن کنن تام واتنٕے۔ حی علی الصلاۃ، حی علی الفلاح۔ اگر یژھان چھُ کانٛہہ، مےٚ گوٚژھ اللہ تعالیٰ پزے دُنیاہس اندر تہِ خۄشحٲلی کرُن عطا، آخرتس اندر تہِ خۄشحٲلی کرُن عطا، تیٚلہِ چھُ زانُن یہِ دیٖن، تیٚلہِ چھُ مضبوٗطی سان رٹُن یہِ دیٖن، تیٚلہِ چھُ اپناوُن یہِ دیٖن، تیٚلہِ چھُ منتقل کرُن یہِ دیٖن۔ سیکنڈ لائن چھِ تیار کرٕنۍ۔ امہِ خٲطرٕ چھِ باضٲبطہٕ طور پننٮ۪ن علاقن اندر اجلاس منعقد کرٕنۍ۔ امہِ خٲطرٕ چھِ تعلیٖم و تربیتٕکۍ پروگرام آرگنائز کرٕنۍ۔ امہِ خٲطرٕ چھِ باضٲبطہٕ طور سارنٕے سیٖسہٕ پلائی دیوار بنُن۔ تہٕ بہت گئی تھوڑی رہی۔ أسۍ تہِ ہیٚتِن بُجرس کُن واتٕنۍ۔ 60 ؤری چھو عمر، میٲنۍ پٲٹھۍ یِم 40 علاوٕ چھِ، تِمن چھِ وۄنۍ 15 ؤری۔ بہٕ تہِ چھُس بُجرس کُن پکان، تُہۍ تہِ چھِو پکان۔ 40 علاوٕ چھِ سٲنۍ عمر، 60 ؤری چھِ عمر۔ ییٚلہِ پتہٕ اللہ تعالیٰ مہربان گژھِ، تیٚلہِ فرمووُکھ بین الستین الی السبعین، تیٚلہِ گوٚو 60 پٮ۪ٹھ کوٚت تام؟ 70 تام۔ نتہٕ چھِ وُنۍ اوسُس بہٕ الطاف صٲبنہِ، دوٚپُن، بہٕ اوسُس نہ حظ پٔتمہِ ہفتہٕ تعزیتس۔ مےٚ دوٚپُس، کٔمِس؟ دوٚپُن، سُہ اوس انجینئرنگ کٔرِتھ جوان، 22 وُہُر۔ کیٛاہ اوس؟ 22 وُہُر جوان۔ 22 وُہرِس جوانس ٲس نہٕ پتہ میون ٲخری لمحہ آسہِ پہلگام چہِ سرزمیٖنہِ منٛز۔ پتہ ٲس سا؟ تتھ منٛز چھِ میٲنِس عزیز سٕنٛز پِتٕر ہمشیر تہِ، تس تہِ کٔرِن مغفرت تہٕ أمِس جوانس تہِ کٔرِن مغفرت۔ وُنہِ اوس یہِ جوان دفن پوٗرٕ کرنَے تہٕ بیٛاکھ اوس کٔژمہِ پران؟ 10تھس۔ 10تھس اوسا پران؟ بیٛاکھ اوس 10تھس پران، تٔمِس گوٚو ہارٹ اٹیک تہٕ انا للہ و انا الیہ راجعون۔ ییٚمِس پہلگامس منٛز شیٚیہِ دۄہہِ لاش آیہِ اتھٕ، تٔمِس اوس مےٚ پوٚرمُت نکاح۔ کٔمۍ؟ ییٚمِس مےٚ آسہِ نکاح پوٚرمُت، تٔمِس کۭژاہ عمر آسہِ؟ کۭژاہ آسٮ۪س؟ بہٕ چھُس 40 علاوٕ 45، 46، تٔمِس آسہِ 30 ؤری عمر، ییٚمِس مےٚ آسہِ، آسٮ۪س نا؟ 30 ؤرین منٛز چھِ تٔمِس بچہِ زٕ سوٗزمٕتۍ پروردگارن۔ سُہ تہِ گٔیاو بچہِ ہٮ۪تھ پہلگام۔ تٔمِس ٲس نہٕ پتہ یِم وسن لیٚدٕر کُن، تِمن پھِسلیو کھۄر۔ سُہ گٔیاو تِمن بچن بچاونہٕ خٲطرٕ، بچہِ بچے، مگر مٲلۍ سٕنٛز لاش آیہِ کٔژِ دۄہہِ اَتھِ؟ شیٚیہِ دۄہہِ اَتھِ۔ وقت ہیوٚتُن اختتام واتُن، پتہ چھنہٕ موتس سۭتۍ کر پیٚیہِ ملاقات کرُن، مگر تھوڑا چھِ سام ہیٚنۍ۔ یہِ چھِ امانت، یہِ منہج تہٕ جماعت تۄہہِ نِش تہٕ مےٚ نِش۔ یہِ پروگرام تہٕ پیغام چھُ امانت تۄہہِ نِش تہٕ مےٚ نِش۔ امہِ خٲطرٕ چھِ باضٲبطہٕ طور خطوط متعین کرٕنۍ۔ اکھ گوٚو رٮ۪وایتی طور گٔے أسۍ وٕنیُک تام پکان، رٮ۪وایتی طور ٲسۍ أسۍ سُہ قٲیدٕ تیسر القرآن پران۔ پتہٕ 3 ؤرین اوس سُہ بچہِ درسگاہس منٛز آسان، تٔمِس اوس نہٕ تمہِ پتہٕ سورہ فاتحہ تہِ تگان پرُن۔ معاف کٔرزیو مےٚ، تی ما چھِ اسہِ تہِ حالت؟ أسۍ ما چھِ رٮ۪وایتی طور پکان؟ اسہِ ما چھِ پنُن فیوچر باضٲبطہٕ طور مستحکم تہٕ مضبوٗط کرنہٕ خٲطرٕ پنُن روڈ میپ متعین تہٕ مقرر کرُن؟ قرآنٕکۍ کلاس، حدیثٕکۍ کلاس، عقیدٕکۍ کلاس، عباداتن ہٕنٛدۍ کلاس، اور پنُن پان یِمن اجلاسن اندر انتہٲئی زیادٕ وفادار و وفا شعار پیش کرُن۔ بہٕ ہیوٚتنس بُجرس کُن واتُن، مےٚ چھُ پننِس اولادس ییٚمہِ منہجُک تہٕ جماعتُک تعارُف دیُن، تِم چھِ سۭتۍ انٕنۍ۔ یہِ چھُنہٕ ہنگہٕ منگے عمرہ کرُن تہٕ حج کرُن، تتہِ چھُنہٕ کینٛہہ حٲصِل کرُن۔ یہِ چھُ کٲشُر صرف تتہِ تہِ لاگان ٹرٛولہٕ والٮ۪ن سۭتۍ لڑٲے۔ بہٕ چھُس نہٕ ٹرٛولہٕ والٮ۪ن ہُنٛد ایجنٹ ویجنٹ کینٛہہ، یُتھ نہٕ کانٛہہ مےٚ پتہٕ گٔنٛزرایہِ۔ البتہ ٹرٛولہٕ وٲلۍ چھِ ونان اورٕ، پتہٕ چھِ سِنِس پٮ۪ٹھ لڑٲے گژھان، پتہٕ چھِ بریک فاسٹس پٮ۪ٹھ لڑٲے گژھان۔ تتہِ اوس نہٕ مسجد نبویس تہٕ مسجد حرامس منٛز یہِ سبق حٲصِل کرُن۔ تتِچ موج چھِ، تتھ کیٛاہ ونو؟ رز حظ کٲشِر پٲٹھۍ، رز کران، ماڈٲرٕن رز، نکیٖل آسان، یِہوٚے تھاوان پننِس پانس سۭتۍ، بیٚیہِ تھاوان پننِس بچس کٔرِتھ۔ مگر دۄد چوٕنِس بچس چھِ انان یہِ مول، یِمو چشمو وُچھمُت تۄہہِ تہِ۔ البتہ ییٚتہِ پٮ۪ٹھ مےٚ تھوڑا معاملات گٔے، تتہِ پٮ۪ٹھ 2019 پٮ۪ٹھ ہیوٚکُس نہٕ بہٕ گٔژھِتھ کینٛہہ۔ اگر تۄہہِ اللہ تعالیٰ توفیق دی، میانہِ خٲطرٕ تہِ کٔرۍزیو دُعا، یہِ وَتھ گژھِ میانہِ خٲطرٕ تہِ کھولُن ذاتِ پاکہِ حضرت قدرتِ اللہ، 2019 تام اوسُس بہٕ تہِ وٕچھان، تتہِ آسہٕ تِم ماجہِ تہٕ مٲلۍ، تِم ٲسۍ بچن یِمن پھیٚکٮ۪ن پٮ۪ٹھ چٹٲرۍ دِوان مسجد نبویس منٛز۔ یِمو چشمو چھُ وٕچھمُت تہٕ یِمو کنو چھُ بوٗزمُت۔ یہِ اوس وٕنہِ آسان معصوٗم بچہِ، أمِس اوس یِمن پھیٚکٮ۪ن پٮ۪ٹھ تُلان پنُن مول، پتہٕ اوسُس اتھ مسجد نبویس پھِرناوان تہٕ پرناوان اوسُس، ذلك الكتاب لا ريب فيه هدى للمتقين، يس والقرآن الحكيم، إنك لمن المرسلين۔ مےٚ مٲلِس توٚگ نہٕ پننہِ جماعتُک تہٕ منہجُک تعارُف پننِس بچس کُن منتقل کرُن کینٛہہ، پننہِ کورِ کُن منتقل کرُن کینٛہہ، یُتھ نہٕ بہٕ تٔمِس مٲلِس منٛز یِم شُمار کرن۔ تہٕ أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ فرماوان، ما من عبد يسترعي الله رعية، کانٛہہ تہِ مول ییٚمِس اللہ تعالیٰ ہن رعیت چھِ کٔرمٕژ 10 بٲژن، ٲٹھن بٲژن ہٕنٛز عطا، يموت ويوم يموت وهو غاش لرعيته، یُس یہِ مول گُزریو، مگر ییٚمہِ دۄہ یہِ گُزریو، یہِ آو پننِس رعیتس متعلق غدار قرار دِنہٕ۔ کیٛاہ آو دِنہٕ؟ وهو غاش لرعيته۔ أمۍ چھُ دھوکہٕ دیُتمُت پننٮ۪ن ٲٹھن بٲژن۔ کیٛاہ دھوکہٕ؟ مولوی صٲب، ہے، کیٛاہ حض دھوکہٕ؟ مولوی صٲب، ژےٚ چھے نہٕ حض پتہٕے، مےٚ چھِ فارنس منٛز سیٹل کٔرمٕتۍ پنٕنۍ اولاد۔ تِمن چھُنہٕ کٲشُر تگنٕے۔ اکھ چھُ امریکہس اندر، بیٛاکھ چھُ فرانسس اندر، بیٛاکھ چھُ جرمنس اندر، بیٛاکھ چھُ بنگلورس اندر، بیٛاکھ چھُ ممبیہِ اندر۔ میون نیٚچو چھُ قریباً ٹچنگ 2 لچھ رۄپیہِ تنخواہ نِوان۔ تٔمِس چھُ فلیٹ بنگلورس منٛز پنُن، تٔمِس چھُ امریکہس منٛز فلیٹ پنُن۔ یور گژھُن مولویَن نصیٖبٕے چھُنہٕ، نہ ہیٚکہِ سُہ سۄ ٹکٹ برداشت کٔرِتھ، یوٚت میون نیٚچو چھُ ووتمُت۔ مگر امہِ باوجوٗد چھُس حدیث ونان، ژٕ چھُکھ غدار مول۔ کیٛازِ غدار؟ ژےٚ ہیوٚکُتھ یہِ امریکہ سوٗزِتھ، مگر أمِس چھُنہٕ نہ عقیٖدُک تعارُف، نہ قرآنُک تعارُف، نہ پیغمبر سُنٛد تعارُف، نہ دیٖنُک تعارُف، نہ وضوٗ تگان، نہ نمازِ ہٕنٛدۍ شرائط معلوٗم، نہ نمازِ ہٕنٛدۍ ارکان معلوٗم، نمازِ ہٕنٛدۍ واجبات معلوٗم۔ افسر بنووُتھ، مگر دیٖندار بنووُتھ نہٕ۔ اگر افسرٕے یوت بنووُتھ پنُن اولاد، دیٖندار ہیوٚکُتھ نہٕ بنٲیِتھ، ژٕ چھُکھ تیٚلہِ غدار مول۔ أمِس غدار مٲلِس چھُ ٹیگ دِوان محمد رسول اللہ۔ کیٛاہ چھُس دِوان؟ ٹیگ۔ دَپان چھُس، وهو غاش لرعيته۔ وۄنۍ اوس ٹیگٕے یوت، ٹیگٕے یوت نہٕ کینٛہہ، إلا حرم الله عليه الجنة۔ یِتھِس دھوکہٕ دِنہٕ وٲلِس مٲلِس چھُ پگاہ جنت حرام۔ ادٕ چھُ یہِ پانہٕ روٗدمُت 40 ؤرین خٲدِم، مگر یِتھِس مٲلِس چھُنہٕ جنت میلن وول کینٛہہ، کیٛازِ أمۍ چھَنہٕ پنٕنۍ دیٖنی وراثت ہیٚچھمٕژ منتقل کٔرِتھ پننِس عیالس کُن۔ توے اوس میانیو عزیزو تہٕ شفیقو ساروی اولادو منٛز ٹوٹھ عبداللہ ابن عمر فاروق اعظم رضی اللہ تعالیٰ، کیٛازِ تٔمۍ رٔٹ پننِس مٲلۍ سٕنٛز وراثت برابر۔ تہٕ اسہِ تہِ گژھِ درٛیش تھاون وول، گۄڈو ہیوٚر یزار تھاون وول، نمازِ گُزار، اجتماعس یِنہٕ وول اولاد ٹوٹھ۔ از چھُ تٔمۍ سٕے اولادس سلیوٹ، یُس مٲلِس ریتہِ 50,000، 60,000 صدرِ چندس ترایہِ۔ مےٚ چھِ أکۍ سٕنٛزٕے فِکر، یِم چھِ الحمدللہ آباد۔ کم؟ یہِ چھُے نِوان 1.5 لچھ، یہِ چھُے نِوان لچھ، یہِ چھُے 1.25 لچھ نِوان۔ ابا، نماز پران اکٲے کٔمی چھکھ، یِہوٚے نماز چھِنہٕ پران کینٛہہ۔ اچھا، قرآن پران اکٲے کٔمی چھکھ، یِہوٚے قرآنٕے یوت چھُکھ نہٕ پوٚرمُت، نتہٕ چھِ یِم مےٚ بڑٕ شہجار دیُتُے مےٚ یِمو۔ أکۍ سٕنٛزٕے چھے مےٚ فِکر، یہِ کہِ أمۍ تھوٚو لۄکچارس منٛزٕے ریش تہٕ بیٚیہِ لوٚگ أتھۍ اجتماعس تہٕ بیٚیہِ لوٚگ أتھۍ جماعتس پتہٕ۔ اکہِ دۄہ چھُ أکِس جایہِ، بیٚیہِ دۄہ چھُ بیٚیِس جایہِ۔ بس أمۍ سٕنٛدۍ غمن چھُ ژوٚٹمُت۔ أمِس چھَنہٕ یہِ پتہ کینٛہہ، دیٖندارس چھُ وعدٕ کوٚرمُت رۄبن۔ کیٛاہ چھُنس کوٚرمُت وعدٕ؟ ژےٚ کرے بہٕ غیبی طور سُہ مدد یُس نہٕ سورِ۔ دیٖندارس چھُنہٕ زانٛہہ پرٕ پٮ۪نہٕ وول، مگر توکل گژھِ آسُن، بھروسہٕ گژھِ آسُن کٔمِس پٮ۪ٹھ؟ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ انشاءاللہ روزِ مےٚ وۄمید کہِ اللہ تعالیٰ دی ییٚمہِ اجتماع ذٔریعہٕ یتھ علاقس اکھ حٮ۪س اکھ، انشاءاللہ سون حلقہٕ گژھِ مزید مستحکم تہٕ مضبوٗط، سٲنۍ جماعت گژھِ مزید مستحکم تہٕ مضبوٗط۔ تہٕ البتہ باقٕے اجتماع چھُو تۄہہِ کرنٕے شام پٮ۪ٹھ۔ فون اگر نٮ۪بر تہِ کٔڑِو تہٕ کٔڑۍتو نٮ۪بر، ریماینڈرس منٛز تھٲیتو اکھ دۄہ یُس زن تۄہہِ رۄب سٕنٛدِ رضا خٲطرٕ چھُ کرُن۔ تمہِ دۄہ چھُو تۄہہِ سٲنِس گامس منٛز یُن تہٕ بتہٕ پھوٚلہ کھٮ۪مو تٔتتھٕے تہٕ بیٚیہِ أنِو گُلۍ بیوٗٹھ تہِ سۭتۍ انشاءاللہ۔ تمہِ دۄہ چھِ اسہِ پننہِ مسجد شریفس نٔو انشاءاللہ تعمیٖر کرُن۔ جامع اہل حدیث خلفائے راشدین ویٖرِس اندر چھُ 27 جُلے۔ ییٖوا؟ کُس کُس یی؟ بہٕ تُلہٕ اتھٕ تھوٚد، کُس کُس تُلہِ اتھٕ تھوٚد؟ نہ حظ، ییٚتہِ تُل دۄیوٕے۔ نہ، سٲری ییٖوا؟ کمزورٕے پہمتھ گوٚو۔ انشاءاللہ، انشاءاللہ روزم اُمید سٲری مُسلمان انن تشریف۔ ٹوکن ووکن ژٹو نہٕ کینٛہہ، مُفتٕے دِمو بتہٕ پھوٚل انشاءاللہ العزیز۔ بیٚیہِ اگر اللہ تعالیٰ ہن یوٚژھ، بیٚیہِ آسن تتہِ جمعیت اہل حدیث جموں کشمیرٕکۍ علماء کرام، یِمن منٛز اسہِ وُنیُک تامتھ رٲبطہٕ کوٚر، الکندی صٲبس سۭتۍ تہِ، صدر جمعیتس سۭتۍ تہِ، مفتی صٲبس سۭتۍ تہِ، ظہور صٲبس سۭتۍ تہِ، ارشاد صٲبس سۭتۍ تہِ۔ تہٕ انشاءاللہ یِم سٲری علماء آسن تتہِ۔ صُبحن 9:30 أنِو تُہۍ تشریف، 27 جُلے 2027 بروزِ اتوار۔ بہٕ چھُس تۄہہِ سارنٕے ہُنٛد مشکوٗر ممنوٗن، یتھ بستی منٛز دِژوٕ تۄہہِ اسلافن ہٕنٛز یاد تازٕ کٔرِتھ، تہٕ توے آیہِ مےٚ یِم جذبٲتی الفاظ تہِ، کیازِ اسلافن ہٕنٛز بستی گژھِ آسٕنۍ ہاوٕنۍ لایق تہٕ باوٕنۍ لایق۔ الحمدللہ، ییٚتے پٮ۪ٹھ چھُ یہِ ژونٛگ یتھ علاقس منٛز روشن گوٚمُت، یِمو سُہ ژونٛگ چھُ روشن کوٚرمُت، تِہنٛز قبر کٔرِن پُرنوٗر پروردگار، تِہنٛز لحد کٔرِن پُرنوٗر پروردگار۔ میٖر صٲبس سان باقٕے سٲری تٔمۍ سٕنٛدۍ سٲتھی، تِمن سٲتھین منٛز چھُ آز محمد سلطان کٹہر صٲب ہنا صحتہٕ کِنۍ کمزور، تس تہِ کٔرِن شفایہِ کاملہ۔ بیٚیہِ یِم میٲنۍ بُزرگ، یِمن تہِ کٔرِن صحتِ کاملہ عطا، بے اولادن کٔرِن اولادِ صالح عطا، بیمارن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ عطا، تہٕ سارنٕے مُسلمانن ہٕنٛدۍ حاجات کٔرِن روا۔ یِم بیمار، تِمن کٔرِن اللہ تعالیٰ شفایہِ کاملہ۔ برائے عطایگی اولاد 500 رۄپیہِ، رب العالمین کٔرِن أمِس بے اولادس اولادِ صالح عطا، سارنٕے بے اولادن سان۔ بیٚیہِ چھِ بلال احمد شاہ دعایہِ مغفرت برادر، رب العالمین کٔرِن أمِس تہِ کروٹ کروٹ جنتس اندر جاے۔ دعا برائے آسانی مشکلات، رب کٔرِن تُہنٛدۍ تہٕ میٲنۍ مشکلات سہل تہٕ آسان، سارنٕے کٔرِن ہمو تہٕ غمو نِش آزاد۔ دعایہِ خیر خٲطرٕ 200 رۄپیہِ، دعایہِ خیر خٲطرٕ 100 رۄپیہِ، 100 رۄپیہِ تہٕ 100 رۄپیہِ۔ یِمن سارنٕے سٲیلن ہٕنٛدۍ یِم حاجات کٔرِن روا پروردگار، ماجن کورٮ۪ن ہٕنٛدۍ حاجات کٔرِن روا، بزرگن ہٕنٛدۍ حاجات کٔرِن روا۔ رب العالمین کٔرِن یتھ جماعتس، یتھ منہجس پنٕنۍ تایید، پنٕنۍ نصرت، بیٚیہِ کٔرِن ییٚمہِ کٮ۪ن اراکینن تہِ اللہ تعالیٰ پنٕنۍ رٲچھ تہٕ حفاظت، یِم تہِ علماء حق تِمن کٔرِن رٲچھ تہٕ حفاظت، یِم تہِ کتاب و سنتٕکۍ علم بردار تِمن کٔرِن اللہ تعالیٰ پنٕنۍ تایید، پنٕنۍ نصرت۔ تۄہہِ تہِ اسہِ تہِ میانٮ۪ن ذمہٕ دارن سان، یِمن تہِ ؤلِن عزتُک دستار، تۄہہِ تہِ ؤلِنو عزتُک دستار۔ سانٮ۪ن تمام مرحوٗمن کٔرِن مغفرت، یہِ رُت منٛگُن مشرب گژھِ تہِ کٔرِن پانے عطا پروردگار، یہِ رُت مۄنگ تہِ کٔرِن قبوٗل پننہِ بارگاہہِ اندر۔ سانٮ۪ن تقدیٖم و تاخیٖر گۄنہن کٔرِن مغفرت، سانٮ۪ن عیبن کٔرِن پردٕ پوشی، سٲنۍ ہم تہٕ غم کٔرِن دوٗر، سٲنۍ پریشٲنی کٔرِن دوٗر، سٲنۍ نوتوٲنی کٔرِن درگُدر، سانٮ۪ن دٲنِستہٕ نادٲنِستہٕ گۄنہن کٔرِن مغفرت، سارنٕے مُسلمانن ہٕنٛدۍ حاجات کٔرِن روا۔ یہِ بزرگن تہِ دیُت نذران، رب کٔرِنس یتھ دُنیاہس اندر تہِ رٕژر خیر عیالس تہِ عطا، أمِس تہِ عطا، پننہِ کۄٹھہِ پننہِ گاشہِ تھٲینکھ پروردگار۔ پٔتِم اند کٔرِن تۄہہِ تہٕ مےٚ تہِ سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲیِن در زبان، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ والسلام عليكم ورحمة الله وبركاته۔